وذريته وذرياته وأهل بيته وأهل بيوته وأهل قربته وأهل قرابته وأهل محبته وأهل مودته وأهل خدمته وأهل نسبته أولي الصدق والوعدة. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ونبينا ومولانا محمدا عبده ورسوله الذي جاء إلينا بالحق والصدق والمجد والسعادة. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن هذا القرآن يهدي للتي هي أقوم. صدق الله العلي العظيم وبلغنا رسوله النبي الكريم الأمين. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. معزز سامعین کرام، حاضرین مجلس، سلطان کشمیر، صدر مملکت کشمیر، شہنشاہ کوہ ماران، سلطان العارفین، شیخ اعظم مخدومی رحمۃ اللہ تعالیٰ علیہ، تِہنٛدٮ۪ن جملہ خلفائے کرامن منٛز اکھ تِہُنٛد محبوب، مقبول، منظور، مجذوب، خانہٕ مول خلیفہ حضرت زیتہِ شاہ ولی رحمۃ اللہ علیہ، اِہنٛدِس قرب و جوارس منٛز لسن بسن وٲلۍ تمام باشندگان تہٕ ییٚمہِ تاریخی علاقائی عظیم الشان مرکزٕکۍ تمام وابستگان، مقتدیان، منتظمین، زیارت عالیٕکۍ ایڈمنسٹریٹر، اتِکۍ جملہ ملازمین، رفقا، سیکورٹی ڈپارٹمنٹٕکۍ جملہ پولیس برادری ہٕنٛدۍ افراد، پروگرامُک اہتمام تہٕ انعقاد کرن وٲلۍ تمام محبینو، اعزا، بالتخصیص یِمن منٛز عزیز القدر محترم پیرزادہ سید عبدالباری اندرابی کپواڑہ، محترم عبدالمجید صٲب، باقی تمام شرکائے مجلس، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پنُن پان سنبھالنہٕ خٲطرٕ مجذوبس برونٛٹھ کنہِ کتھ کرٕنۍ چھُنہٕ سہل کینٛہہ۔ چونکہ أسۍ چھِ أکِس، اتھ چھُنہٕ کانٛہہ شک، اللہ تعالیٰ سٕنٛدِس یتھ عبادت گاہس منٛز چھِ أسۍ حٲضِر تہٕ شٲمِل، مگر ییٚمہِ کِس عقبس منٛز چھُ اللہ تعالیٰ سُنٛد اکھ مجذوب بندٕ۔ یہِ وَنو پَتہٕ پَہَن بہٕ، مےٚ کیٛازِ پیوٚو یہِ وَنُن کہِ بہٕ سنبھالہٕ گۄڈٕ پَنُن پان، اَدٕ کَرٕ تۄہہِ سۭتۍ کَتھ۔ اَمہِ خٲطرٕ پیٚیہِ مےٚ یا تہٕ کانٛہہ آیت پَرٕنۍ، نَتہٕ حدیث پاک پَرُن۔ مگر پَنُن پان سنبھالنہٕ خٲطرٕ لَگَن مےٚ 2 مِنَٹ منٛزٕ۔ تۄہہِ چھُ صرف بوزُن یہِ، اگر کٲنٛسہِ حساب یی سۭتۍ روزنَس تہٕ ٹھیٖک، اگر نَے تہٕ تیٚلہِ بوٗزِو۔ اتھ منٛز آسہِ مےٚ شریٖکِ سفر سیدس عٲرفن تہٕ عاشقن ہُنٛد اکھ بب تہٕ امام حضرت مولانا جلال الدین رومی رحمۃ اللہ علیہ، علامہ اقبال صٲب تہِ آسہِ تہٕ امیر خسرو تہِ آسہِ۔ شاد باش ای عشق خوش سودای ما، شاد باش ای عشق خوش سودای ما، ای طبیب جمله علت‌های ما، ای طبیب جمله علت‌های ما۔ ای زمین از بارگاهت ارجمند، ای زمین از بارگاهت ارجمند، آسمان از بوسهٔ بامت بلند، آسمان از بوسهٔ بامت بلند۔ ای ظهور تو شباب زندگی، ای ظهور تو شباب زندگی، جلوه‌ات تعبیر خواب زندگی، جلوه‌ات تعبیر خواب زندگی، عیدگاه ما گریباں کوی تو، عیدگاه ما گریباں کوی تو، این بساط عید دیدن روی تو، این بساط عید دیدن روی تو۔ صد هزاران عید قربانت کنم، صد هزاران عید قربانت کنم، ای هلال ماه خم ابروی تو، ای هلال ماه خم ابروی تو۔ گر تو خواهی چون مسلمان زیستن، گر تو خواهی چون مسلمان زیستن، نیست ممکن جز به قرآن زیستن، نیست ممکن جز به قرآن زیستن۔ وصلى الله وسلم على سيدنا ومولانا محمد وعلى آله وصحبه أجمعين برحمتك يا أرحم. حضرت نبی کریم صلی اللہ علیہ وآلہ وسلم۔ یِمو فرمو أکِس موقعس پٮ۪ٹھ، تخلقوا بأخلاق الله۔ فرمووُکھ، پنُن پان ترٲیِو خلق کٮ۪ن تِمن جامن منٛز، تخلقوا، تُہۍ بٔنِو سا صاحبِ خلق۔ مرحبا، کیٛاہ بٔنِو؟ صاحبِ خلق۔ پیدٲئشی طور چھُ خلق آسان پرٛٮ۪تھ کٲنٛسہِ سۭتۍ۔ خلق چھِ ونان عام طور پٲٹھۍ عادتس، وۄتھنس بیہنس، مزازس منٛز کانٛہہ حٲل آسنس، طبیعتس منٛز کانٛہہ خصلت آسنس۔ جنرلی چھِ ونان یِمن سارنٕے چیٖزن خلق۔ اکھ خلق گوٚو یُس ماجہِ زٮ۪نہٕ وِزِ آسان چھُ بچس اورے سۭتۍ، بطور بشر، بطور ابن آدم، بطور انسان۔ یہِ خلق چھُ مگر کامن۔ کامن گوٚو مشترک، یہِ چھُ عام، یہِ چھُ آسان مُسلمانن تہِ تہٕ یُس ماجہِ زٮ۪وِ تس چھُ یہِ سۭتۍ آسان۔ فرد بشر، فرد انسان تہٕ ابن آدم، یُس تہِ ماجہِ زٮ۪وِ، أمِس چھِ یِم کینٛہہ خلق اورے سۭتۍ آسان۔ لطفٕچ کتھ چھِ یہِ تہِ، اور ییٚلہِ یِم خلق ہٮ۪تھ یِوان چھُ، اور أہنٛدٮ۪ن پیدٲئشی خلقن منٛز چھُنہٕ نیگیٹو آسپیکٹ آسان کٕہٕنۍ، یعنی منفی طبیعت چھُنہٕ أمِس آسان، یہِ چھُ آسان مثبتس پٮ۪ٹھ۔ حدیث مبارکس منٛز چھُ بیٚیِس جایہِ آمُت، كل مولود يولد على الفطرة۔ ہر کانٛہہ ماجہِ زٮ۪نہٕ وول بچہٕ ییٚلہِ دُنیاہس منٛز سوزنہٕ یِوان چھُ، يولد، تٔمۍ سٕنٛز ولادت چھےٚ سپدان، سُہ چھُ جنم ہٮ۪وان على الفطرة، فطرتس پٮ۪ٹھ۔ فطرت چھےٚ سۄ یُس عادت أمِس پروردگارن اورٕ ودیعت کوٚرمُت آسہِ۔ فأبواه، پتہٕ أمِس یُس مول تہٕ موج آسان چھُ، أمۍ سُنٛد مول موج دُنیٲوی طور یتھ مذہبس سۭتۍ بِلانگ کران آسہِ، یہِ زٮ۪نہٕ وول چھُ پتہٕ ییٚتہِ پھیران تٔتھۍ مذہبس کُن۔ یعنی أمۍ سُنٛد خاندان، خصوصاً مول موج أمۍ سُنٛد، یتھ مذہبس سۭتۍ رِلیٹ آسان، فنکشن رن کران آسان، یہِ بچہٕ چھُ پتہٕ تٔتھۍ مذہب کِس رنگس منٛز رنگنہٕ یِوان۔ فأبواه، أمۍ سُنٛد مول تہٕ موج، يهودانه أو يمجسانه أو ينصرانه۔ اگر أمۍ سُنٛد مول موج یہوٗدۍ مذہبس پٮ۪ٹھ آسہِ، يهودانه، أمِس تہِ کھسہِ سُے رنگ۔ اگر أمۍ سُنٛد مول موج عیسٲیی یعنی نصرٲنۍ مذہبس پٮ۪ٹھ آسہِ، تیٚلہِ گوٚو ينصرانه، أمِس تہِ کھسہِ سُے نصرٲنۍ رنگ۔ أو يمجسانه، اگر أمۍ سُنٛد مول موج مجوسی آتش پرست آسن، أمِس تہِ کھسہِ سُے آتش پرستی ہُنٛد رنگ۔ خوشا نصیبی، زہ نصیبی، نیک بختی، سعادت مندی، اگر أمۍ سُنٛد مول موج مُسلمان آسن، وِد the result يسلمانه، أمِس تہِ کھسہِ یِہوٚے رنگ۔ أمِس تہِ کھسہِ یِہوٚے رنگ۔ تہٕ الحمدللہ، اَمہِ خٲطرٕ چھُ یَتھ کٔشیٖرِ خۄدا صٲبن اکھ عنایت کوٚرمُت 700 ؤری برونٛٹھ۔ اگر سٲنۍ اکھ اکھ پیٖر اکہِ اکہِ ہتہٕ ؤریِچ تہِ گُزرِ، مرحبا، سٲنۍ اکھ اکھ پیٖر اگر اکہِ اکہِ ہتہٕ ؤریِچ تہِ گُزرِ، تیٚلہِ تہِ چھِ اَسہِ ستھ پیٖرِ مُسلمان۔ چھِنہ؟ 700 ؤری گٔے، لہذا اگر سٲنۍ اکھ اکھ پیٖر آسہِ 100 ؤری تہِ گُزریومُت، تیٚلہِ تہِ چھِ أسۍ الحمدللہ کم سے کم ستو پیٖرو پٮ۪ٹھٕ مُسلمان۔ یِم اخلاق یِم اورٕ انسانس سۭتۍ آسان چھِ، مگر دُنیاہس منٛز یِنہٕ پتہٕ چھِ یِم اخلاق پٮ۪وان ماڈِفاے کرٕنۍ۔ کیٛاہ پٮ۪وان چھِ؟ ماڈِفاے کرٕنۍ۔ اکھ گوٚو، یہِ گژھِ تھاوُن یاد، اکھ گوٚو خۄد رو۔ کیٛاہ؟ خۄد رو۔ بیٛاکھ گوٚو کاشتکٲری ہُنٛد۔ خۄد رو چھِ وَنان یِم پانے زٔمیٖنَس کھسان چھِ، اورَے گاسہٕ زٲژ یا کُلۍ زٲژ۔ بیٛاکھ گوٚو یِم کاشت کرنہٕ یِن۔ ییٚلہِ اِنسان اورٕ پٲدٕ گژھان چھُ، أمِس چھِ فطرتس پٮ۪ٹھ اورٕ کینٛہہ خصلت آسان، مگر دُنیاہَس منٛز یِنہٕ پتہٕ چھُ أمِس یِمن خصلتن أنٛدۍ أنٛدۍ کھسان وۄپر گاسہٕ۔ کیازِ دُنیا چھُ خرافاتن، فساداتن، منکراتن، واہیاتن، فاحشاتن ہُنٛد آماج گاہ۔ یہِ چھُ گۄناہ گٲری ہُنٛد اڈٕ۔ دُنیا چھُنہٕ ثواب گٲری ہُنٛد اڈٕ، دُنیا چھُ گۄناہ گٲری ہُنٛد اڈٕ۔ یتھ گۄناہ گٲری ہٕنٛدِس اڈس منٛز چھُ ثوابن ہُنٛد نظام قٲیِم کرُن، ایسٹیبلش کرُن۔ ییٚتہِ چھِ ثواب ژھارٕنۍ، گۄناہ چھِنہٕ ژھارٕنۍ ییٚتہِ کینٛہہ، گۄناہ چھِ وفوٗر ییٚتہِ آبٕکۍ پٲٹھۍ۔ لہذا یُس انسانس یہِ پیدٲئشی خلق آسان چھُ، حضرت نبی کریم صلی اللہ علیہ وآلہ وسلم فرمووُکھ، یِم اخلاق تۄہہِ اورٕ سۭتۍ آسن، تُہۍ کٔرِو کٲم، یُتھُے حٮ۪س ہوش تۄہہِ یی، یُتھُے بالغ گٔژھِو، عقل و شعوٗر تۄہہِ نوٚن نیرِ، ییٚمہِ ساتہٕ تُہۍ پرکھ کٔرِو، پنُن کُس گوٚو، وۄپر کُس گوٚو، اصل کیٛاہ گوٚو، خراب کیٛاہ گوٚو، حق کیٛاہ گوٚو، ناحق کیٛاہ گوٚو، ییٚمہِ ساتہٕ یہِ شعوٗر تۄہہِ واتہِ، اَتے پٮ۪ٹھ رٔٹِو تُہۍ قدم دٔچھِنۍ دٔچھِنۍ۔ کیٛاہ؟ اَتے پٮ۪ٹھ رٔٹِو حیاتُک قدم دٔچھِنۍ دٔچھِنۍ۔ تخلقوا باخلاق اللہ۔ یِم اخلاق کٔرِو ماڈِفاے، تُہۍ کٔرِو پننِس پانس اکھ ماڈِفِکیشن۔ ماڈِفِکیشنس منٛز چھِ یِوان أڑ ہن ژٹنہٕ، أڑ ہن واٹنہٕ۔ اتھ چھِ ونان ترمیٖم، ایمنڈمنٹ۔ امیُک مطلب چھُ، انسانس تہِ چھِ وِزِ وِزِ ماڈِفاے گژھُن۔ نرِ زنگ گژھن نہٕ ماڈِفاے أمِس کینٛہہ۔ اتھ چھُ اورٕ اکھ سکیل بٔنِتھ، یہِ کرِ پانے گروتھ، کمہِ ساتہٕ کوتاہ چھُس بڑُن۔ مگر انسان سٕنٛز وۄتھٕ بیٹھ، انسان سُنٛد شعوٗر، انسان سُنٛد طور طریٖق، انسان سٕنٛدۍ اخلاق، انسان سُنٛد کلچر، انسان سُنٛد تہذیٖب و تمدن، انسان سٕنٛدۍ یِم دُنیٲوی حالات، خصوٗصاً انسان سٕنٛز زندگی منٛز معمولات تہٕ معاملات، یِم سٲری چیٖز روزان ٹایم ٹُو ٹایم ماڈِفاے گژھان۔ And modification is must there. تبدیلی گژھِ ضروٗری آسٕنۍ، ترمیٖم گژھِ آسٕنۍ۔ مگر یہِ ترمیٖم کٔرِتھ کیٛاہ چھُ پتہٕ کرُن؟ ترمیٖم کٔرِتھ یی رژھ کھنٛڈ نویر أمِس منٛز؟ نوٚو کیٛاہ گژھِ أمِس منٛز یُن؟ فقال النبی صلی اللہ علیہ وآلہ وسلم، تخلقوا باخلاق اللہ۔ تُہۍ کٔرِو پننِس پانس منٛز خلق پٲدٕ، اکھ رنگ کٔرِو ڈیولپ پننِس وجوٗدس پٮ۪ٹھ، اکھ رنگ کھٲلِو پننِس وجوٗدس پٮ۪ٹھ، خلقُک اکھ لباس۔ نہ، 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 بہٕ چھُس ٹھیٖک، بہٕ چھُس ٹھیٖک، نہ، نہ۔ نہ، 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 بس، بس، بس۔ تُہُنٛد شُکریہ، تُہُنٛد شُکریہ۔ بہٕ روزٕ یِتھَے پٲٹھۍ، کینٛہہ پرواے چھُنہٕ۔ ییٖژن ژالہٕ بہٕ، ییٖژن پرواے کینٛہہ۔ یہِ سختی رژھِنۍ گژھِ روزٕنۍ۔ اَمہِ سۭتۍ چھُ توازُن روزان بحال۔ تیٚلہِ نے چھُنہٕ فٲیدَے کانٛہہ۔ یہِ رژھ گژھِ روزٕنۍ۔ بہتر گوٚو یہِ تھاوُن ژوٗرے۔ یہِ سختی رژھ تُلِن سٲری۔ اچھا، خلق گوٚو عادت، اخلاق چھُ اَمہِ کُے جمع۔ پروردگارس کم اخلاق چھِ پانس؟ خۄدا صٲبس کم اخلاق چھِ؟ تٔمِس تہِ چھِ پانس اخلاق، تٔمِس تہِ چھُ خلق، تٔمِس تہِ چھُ عادت، تٔمِس تہِ چھِ حٲل، تٔمِس تہِ چھُ مزاج، مگر یِم چھِ عاداتِ قۄدرت، یِم چھِ اخلاقِ قۄدرت، یہِ چھُ مزاجِ قۄدرت۔ اتھ چھِ ونان قۄدرتُک طبیعت۔ یہِ چھُنہٕ مخلوقی طبیعت کینٛہہ، بندن ہُنٛد طبیعت کینٛہہ۔ قدرتُک مزاج، قدرتُک منشا، قدرتُک طبیعت، قدرتٕکۍ اخلاق، قدرتٕکۍ عادات۔ قدرت وٲلِس چھُ اکھ خلق۔ ہے، واریاہ کٲلۍ آو یہِ موقعہٕ، بوز ژٕ تہِ گوٚبرا، بوز ژٕ تہِ، واریاہ کٲلۍ آو یہِ موقعہٕ، مگر تام پنٕنۍ کتھ، تام روز مےٚ سۭتۍ۔ قدرت وٲلِس چھُ اکھ صفت پانس، یہِ چھُ حضرت صمد جل شانہ۔ چھا؟ قل هو الله، الله الصمد۔ قدرت وٲلِس چھُ اکھ وصف، یہِ چھُ حضرت صمد جل شانہ۔ صمد کیٛاہ گوٚو؟ بے نیاز۔ یہِ چھُ سادٕ لفظ۔ صمد گوٚو بے نیاز۔ بے نیاز گوٚو، ییٚمِس مزاج تیُتھ آسہِ، أمِس آسہِ نہٕ پرواے کٲنٛسہِ ہٕنٛدِ نفع نۄقصانُک کینٛہہ۔ شاباش۔ أمِس آسہِ نہٕ کٲنٛسہِ ہٕنٛدِ نفع نۄقصانُک پرواے کینٛہہ۔ أمِس پٮ۪ٹھ آسہِ نہٕ نفع نۄقصانٕکۍ اثرات مرتب گژھان کینٛہہ۔ وٕچھِو، أسۍ چھِ بندٕ، اَسہِ پٮ۪ٹھ چھِ نفع نۄقصانٕکۍ اثرات مرتب گژھان۔ اگر ژےٚ کُنہِ جایہِ رۄپیہِ 1000 نفع یی، ژےٚ چھے لمحہ خٲطرٕ خوشی گژھان۔ کٲنٛسہِ تلوسٕے رۄپیہِ لچھ، 3 وُہٕرۍ گوٚو یَلہٕ یہِ، 3 رٮ۪تۍ گوٚو یَلہٕ، ژےٚ چھے لمحہ زٕ لمحہ خٲطرٕ اکھ مسرت گژھان۔ گوٚو اَمِکۍ اثرات گٔے مرتب ژےٚ پٮ۪ٹھ۔ ژٕ گوٚکھ بازر کوٚتام، ژےٚ پیٚیہِ رۄپیہِ 100 چندٕ منٛز ؤسۍ، یہِ روو۔ اَمہِ راونہٕ سۭتۍ چھِ منفی اثرات ژےٚ طبیعتس مرتب گژھان۔ گوٚو بندن پٮ۪ٹھ چھِ نفع نۄقصانٕکۍ اثرات مرتب گژھان۔ صمد چھُ سُہ صفت پروردگارس، حضرت صمد جل شانہ۔ أمِس پٮ۪ٹھ چھِنہٕ، نہ چھُ تٔمِس نفع نۄقصانُک پرواے، گرین کانٛہہ اَمیُک یہِ، تہٕ نہ چھِ تٔمِس پٮ۪ٹھ نفع نۄقصانٕکۍ اثرات مرتب گژھان۔ سورُے عالمِ انسانیت اگر دۄہ رات روزِ عبادت کران، تس ہُرِ نہٕ کینٛہہ، تس ہُرِ نہٕ امہِ سۭتۍ کینٛہہ۔ سورُے عالمِ انسانیت نعوذ باللہ اگر پھِرِتھ گژھِ، تس چھۄنہِ نہٕ کینٛہہ۔ تٔمۍ سٕنٛز ذات چھِ یِمو چیٖزو نِش ماورا، بلند تہٕ بالا۔ چونکہ حضور نبی اکرم صلی اللہ علیہ وآلہ وسلم فرمووُکھ، "تخلقوا باخلاق اللہ"، پنُن پان رٔنٛگِو خۄدٲے خلقو سۭتۍ، خۄدٲے خلقو سۭتۍ۔ یعنی یِم خۄدا صٲبس کینٛہہ عادات چھِ قدرتٕکۍ عادات، یِم عادات کٔرِو تُہۍ اچیو کرنٕچ کوٗشِش۔ امہِ خٲطرٕ کٔرِو گۄڈٕ ایپلاے، پتہٕ کٔرِو رجسٹریشن، پتہٕ کٔرِو محنت اتھ پٮ۪ٹھ، پتہٕ گٲلِو پان اتھ پٮ۪ٹھ، پتہٕ ژٔٹِو زُو اتھ پٮ۪ٹھ۔ وِد اے رِزلٹ، یِمن اخلاقن ہُنٛد فٲض ترِ تۄہہِ تہِ، یِمن اخلاقن ہُنٛد رنگ کھسہِ تۄہہِ تہِ، یِمن اخلاقن ہُنٛد مزاج بنہِ تۄہہِ تہِ، یِمن اخلاقن ہُنٛد اکھ طبیعت بنہِ تۄہہِ تہِ۔ بندٕ بنہِ نہٕ خۄدا کینٛہہ۔ یہِ گژھِ تھاوُن یاد، خۄدٲے وصف چھُنہٕ سیوٚد بندس منٛز وسان کینٛہہ۔ نہ، قۄدرتس چھِ پنٕنۍ وصف پانس، بندن چھِ پنٕنۍ وصف پانس۔ اگر خۄدٲے وصف بندس منٛز وسہِ، تیٚلہِ بنہِ نا بندٕ خۄداے؟ It is dead impossible. اتھ چھنہٕ گُنجٲیشی۔ نہ کھسہِ بندٕ سُنٛد وصف خۄدایس منٛز، کیازِ تیٚلہِ بنہِ بندٕ خۄداے۔ نہ وسہِ خۄداے سُنٛد وصف بندس منٛز، تیٚلہِ بنہِ خۄداے بندٕ۔ نہ۔ ذاتن چھِ یِم دۄنوَے چیٖز الگ الگ۔ نتہٕ گژھِ بندٕ تہٕ خۄدا رلہٕ پانہٕ ؤنۍ۔ اور پھر تیٚلہِ روزِ نہٕ توحیٖدُک زٲوِجار محفوٗظ، توحیٖدٕکۍ سرحد روزن نہٕ تیٚلہِ محفوٗظ کینٛہہ۔ تٔمۍ سُنٛد کُنرُک یُس نظام چھُ، تیٚلہِ روزِ نہٕ سُہ محفوٗظ۔ وہ نہیں ہوتا، پھر ہوتا کیا ہے؟ What does mean? تخلقوا باخلاق اللہ۔ خۄدٲے رنگن منٛز رٔنٛگِو پنُن پان، خۄدٲے وصف کھٲلِو پانس پٮ۪ٹھ، خۄدٲے خلقن منٛز یِیِو تُہۍ رنگنہٕ۔ تیٚلہِ کیٛاہ چھُ اتھ معنی؟ اتھ چھُ معنی یہِ، یِم خۄدا صٲبس وصف چھِ، خۄدا صٲبس کٔرِو زارٕ پار، بطورِ بندٕ کٔرِو ایپلاے، پان گٲلِو، عبادت کٔرِو، یاد کٔرِو أمۍ سُنٛد تیُتھ کہِ أہنٛدِ کُنہِ وصفس سۭتۍ گٔژھِو تُہۍ لِنک، تہٕ کُنہِ وصفُک فٲض وسہِ تۄہہِ منٛز۔ کیٛاہ گژھِ تھاوُن یاد؟ خۄداے وصف چھُنہٕ بندس منٛز وسان، خۄداے وصفُک فیض چھُ بندس منٛز وسان۔ یہِ چھُ مقصد فرمانِ رسالت مآب صلی اللہ علیہ وسلم، تخلقوا باخلاق اللہ۔ تہٕ پروردگارس چھُ اکھ صفت حضرت صمد۔ حضرت صمد۔ صمد دٔپِتھ گوٚو، أمِس پٮ۪ٹھ چھِنہٕ منفی مثبت کُنہِ تہِ عملہِ ہٕنٛدۍ اثرات مرتب گژھان کِہیٖنۍ۔ اَمہِ وصفِ مُبارکہٕ کہِ اعتبارٕ چھُ پروردگار پرٛٮ۪تھ کُنہِ چیٖز نِش بے نیاز۔ کیٛاہ؟ بے نیاز۔ ییٚلہِ کانٛہہ بندٕ پروردگارس امہِ رنگہٕ وٕچھان چھُ، امہِ وتہِ گاران چھُ، امہِ وتہِ ژھاران چھُ، ییٚلہِ کانٛہہ بندٕ پروردگارس امہِ وصفہٕ کِنۍ طٲلب بٔنِتھ، طالبِ مولا، امہِ وصفہٕ کِنۍ طٲلب بٔنِتھ، تہنٛزِ ڈیڈِ تل دۄہ راتھ پنُن پان گالان چھُ، پروردگار چھُ أمِس پننہِ امہِ صفتِ صمدیتُک فٲض عطا کران۔ کیٛاہ؟ صفتِ صمدیتُک فٲض عطا کران۔ یہِ چھُ پتہٕ روزان زیرِ فیضِ صفتِ صمدیت۔ تہٕ صمدیتس چھِ خصلت یہِ، أمِس چھُنہٕ نفع نۄقصانُک پرواے آسان، کُس دزِ، کُس روزِ، کُس زیوِ، کُس مرِ، کُس کھیٚیہِ، کُس روزِ فاقہٕ، أمِس چھِنہٕ یِم پرواے آسان کِہیٖنۍ۔ ییٚلہِ کانٛہہ بندٕ محو پننِس مولا سۭتۍ گژھان چھُ، امہِ رنگہٕ، امہِ وتہِ کِنۍ، امہِ وصفہٕ کِنۍ، أمِس بندس پٮ۪ٹھ چھُ پتہٕ پروردگار سٕنٛدِ قربتُک جذبہٕ غٲلب سپدان۔ میں بڑی بات کر رہا ہوں قانون کے دائرے میں، قرآنی قانون کے دائرے میں، حدیث کے قانون کے دائرے میں بات کر۔ أمِس بندس پٮ۪ٹھ چھِ امہِ صفتِ صمدیتٕکۍ اثرات، امیُک فٲض، امیُک نزول سپدان، ورود سپدان، چھما چھم چھُ أمِس یہِ فٲض آسان پشپان۔ أمِس ییٚلہِ یہِ اَمہِ صفتُک فٲض غٲلب گژھان چھُ، أمِس چھُ جذبہ قربت الہی اَتھ حدس تام غٲلب گژھان۔ یہِ چھُ پتہٕ دُنیا و ما فیہا نِش گژھان بے خبر۔ بے خبر ییٚمہِ لحاظ بے نیاز، پھر اسے کسی اور چیز کی پرواہ نہیں رہتی، کیونکہ اپنے شان کے لائق جب اللہ ہی مل گیا، پھر چاہیے اور کیا؟ پھر چاہیے اور کیا؟ تہٕ یہِ جذب یِمن بندن پٮ۪ٹھ طٲری سپدان چھُ، طٲری، تِمن بندن چھِ ونان مجاذیبِ خداوندی۔ مجاذیب۔ تِموٕے مجاذیبو منٛز چھُ اکھ مجذوب۔ کیٛاہ؟ مجذوب۔ تہٕ یہِ اکھ مجذوب اوس سٲنِس سلطانس خان مول خلیفہٕ۔ خان مول خلیفہٕ، أمۍ سٕے مجذوب خلیفس چھِ ونان بابا زیتہِ شاہ ولی رحمت اللہ تعالیٰ علیہ، یِم سٲنِس عقبس منٛز، یِہنٛدِس قرب جوارس منٛز أسۍ چھِ۔ لہذا اور ییٚلہِ کٲنٛسہِ بندس امہِ اعتبار عالم جذب طٲری سپدان چھُ، اب دیکھیے نا قانون کتنا ہے، قرآن کا قانون کیا ہے میرے عزیزو؟ لا يكلف الله نفسا إلا وسعها۔ پروردگار چھُ پرٛٮ۪تھ کٲنٛسہِ بندس تِتی کنسرنز دِوان یوٗت سُہ ژٲلِتھ ہیٚکہِ، یعنی تِژٕے ڈیوٹی تھاوان یوٗت سُہ ژٲلِتھ ہیٚکہِ، یوٗت تٔمِس منٛز قوت تہِ برداشت، قوت تہِ یہِ مادٕ آسہِ افورڈ کرنُک۔ تٕہنٛدِ طاقتہٕ کھۄتہٕ زیادٕ چھُس نہٕ مکلف بناوان کِہیٖنۍ۔ ییٚلہِ کٲنٛسہِ پروردگار سٕنٛدِ قربتُک جذبہٕ غٲلب گوٚو، جذبہٕ غٲلب گوٚو، باقٕے سٲری چیٖز گٔے محو، تِم گٔے 100% مکس اپ، تِم روٗدۍ سٲری پتھ کُن۔ اتہِ چھُ امامت کران قربِ مولا، اتہِ چھُ قیادت کران قربِ مولا، أہنٛدِس وجوٗدس چھُ راج تاج کران قربِ خداوندی۔ پتہٕ چھِنہٕ أمِس بندس پتہٕے آسان بانگ پٔرکھا کِنہٕ نہ۔ ییٚتہِ چھِوا؟ ہے درٛۄگہٕ مُلکیو، ییٚتہِ چھِوا؟ بہٕ ہٮ۪مو بوٗزِتھ قیامتُک دۄہ یہِ مےٚ از ووٚن۔ نہ، بہٕ ہٮ۪مو بوٗزِتھ، بہٕ ہٮ۪مو حساب، دِمو تہِ حساب، ہٮ۪مو تہِ حساب۔ کیونکہ میں ذمہ داری سے بات کرتا ہوں۔ أمِس ییٚلہِ یہِ قرب یوٗت غٲلب آسان چھُ، أمِس چھَنہٕ پتہٕ خبرٕے آسان بانگ پٔرکھا کِنہٕ نہ، أمِس چھَنہٕ خبرٕے صبح پھولا کِنہٕ نہ، أمِس چھَنہٕ خبرٕے ماہ رمضان آوا کِنہٕ نہ، أمِس چھَنہٕ خبرٕے عیٖد نماز چھا گژھُن کِنہٕ نہ۔ کیٛازِ؟ یہِ چھُ بطور بشر مغلوب۔ کیٛاہ؟ مغلوب۔ أمِس چھُ غلبہٕ قربِ خداوندیُک یتھ حدس تام، یہِ چھُ دُنیٲوی تمام معاملاتو نِش وۄنۍ بے نیاز، بے خبر۔ أمِس چھِ اَکٕے خبر، سُہ گوٚو مولا۔ پروردگارن دیُت پتہٕ قانون مطابق اذن، ہاں، پننِس محبوب خاص صاحب شریعت حضرت نبی اکرم صلی اللہ علیہ وسلم۔ ہاں، فرمووُکھ، سانہِ محبوب، تُہنٛدٮ۪ن غلامن تہٕ سانٮ۪ن بندن منٛز یِم امہِ کیٹگری ہٕنٛدۍ لوٗکھ آسن، امہِ کیٹگری ہٕنٛدۍ لوٗکھ آسن، یِم بنٲوِہوکھ مرفوع القلم۔ کیٛاہ بنٲوِہوکھ؟ مرفوع القلم۔ یعنی یِمن روزن نہٕ وۄنۍ احکام شریعت نافذ کینٛہہ۔ یِم چھِنہٕ منکرین شریعت۔ مےٚ گٔے 15 منٹ کتھ کران، وارٕ بوٗزِو۔ یِم چھِنہٕ منکرین شریعت، مگر یِم دٔدۍ قربت کہِ نارٕ۔ یِمن چھِنہٕ وۄنۍ تِم چیٖزٕے۔ لہذا پتہٕ چھُ یِتھٮ۪ن لوٗکن، وٕچھِو، اکھ گوٚو نعوذ باللہ من ذالک پاگل، مجنون، دیوانہٕ، ییٚمِس نہٕ عقلٕے ہوشٕے آسہِ، سُہ تہِ چھُ مرفوع القلم آسان۔ تٔمِس چھِنہٕ احکام شریعت مرتب تہٕ نافذ گژھان، سُہ چھُ اکھ کیٹگری۔ تِم گٔے بِچٲرۍ یِم آسان یہِ پاگل، دیوانہٕ، فٲطر، مفتور العقل، مجنون۔ بیٛاکھ گوٚو مجذوب۔ بیٛاکھ گوٚو مجنون تہٕ پاگل چھُ آسان منفی کِس انتہاس پٮ۪ٹھ، منفی نقطۂ نظر کِس انتہاس پٮ۪ٹھ، تس پٮ۪ٹھ تہِ چھُ قلم تھوٚد وۄتھان۔ مجذوب چھُ آسان مثبت کِس انتہاس پٮ۪ٹھ، أمِس تہِ چھُ قلم تھوٚد وۄتھان۔ پاگل تہٕ مجنون، أمِس نہٕ یِم چیٖز فرض آسان چھِ کِہیٖنۍ، سُہ چھُ آسان منفی اعتبار انتہاس پٮ۪ٹھ ووتمُت، زیٖرو لیول، تٔمِس چھُنہٕ کِہیٖنۍ آسان۔ مگر ییٚمِس چھِ آسان سٕژن ہتہٕ ہیوٚر گٔمٕژ، ہتہٕ ہیوٚر گٔمٕژ، ہتس تام تہِ گژھِ سٕژن کٲنٛسہِ، تیٚلہِ تہِ چھِ احکام نٲفذ روزان۔ ہاں، ہتس تام تہِ گژھِ سٕژن کٲنٛسہِ، تیٚلہِ تہِ چھِ احکام نٲفذ روزان۔ ہتہٕ ہیوٚر اگر کٲنٛسہِ گژھِ، سُہ چھُ پتہٕ مرفوع القلم بنان۔ یا تہِ آسہِ لیس دین زیٖرو، لیس دین زیٖرو، زیٖرو بۄن، مرفوع القلم، پاگل، مجنون، دیوانہٕ، ییٚمِس نہٕ شُمارٕے آسہِ۔ یا آسہِ ہایر دین 100، ہتہٕ ہیوٚر، مرفوع القلم، مجذوب الہی، مجذوب خداوندی۔ زیدِ شاہ ولی چھُ أمِس سٕژن ہتہٕ ہیوٚر، أمِس سٕژن ہتہٕ ہیوٚر، لہذا أمِس تھی کتھ کرٕنۍ چھُنہٕ سہل۔ وۄنۍ دٔپِو تُہۍ، از چھُنہٕ دور بدل۔ برونٛہہ ٲسۍ کتھ ونے مانان ٲسۍ پکان، از چھُنہٕ مانان تہِ کانٛہہ۔ تہٕ بسا اوقات چھِ کلام تہِ تِتھۍ آسان، یِم مانٕنۍ لایق آسان چھِنہٕ۔ یہِ چھُنہٕ أکسٕے طبقس خطا، عوامسٕے یوت چھُنہٕ خطا، بوزن والنٕے یوت چھُنہٕ خطا کینٛہہ، یہِ چھُ خطا ونن والٮ۪ن تہِ۔ ونن وٲلۍ تہِ چھِ منٛزٕ تِتھۍ تہِ ونان، یتھ نہٕ آسہِ کُن ہوٚٹ تہٕ نہ کُن لوٚٹ، پتہٕ کتہِ مانن سورُے۔ اور بوزن وٲلۍ تہِ چھِ خۄدایس حوالہٕ قۄدٕ کڑان سٲرسٕے، اصلس تہِ تہٕ خرابس تہِ۔ یِتھٮ۪ن حالاتن منٛز بیلنس کرٕنۍ، پنُن پان تہِ ڈنجہِ تھاوُن، قوم تہِ ڈنجہِ رٹُن، یہ بہت بڑا مسئلہ ہے، یہ کارِ دارد ہے۔ یہ میرے خیال سے سب کسی کے بس کی بات نہیں ہے۔ مسلہٕ چھُ، یہِ چھُ لگس، اتھ منٛز تہِ چھِ آسان طبقات۔ طبقات مطلب گوٚو، وٕچھِو، بہٕ تارٕ یِتھ پٲٹھۍ فِکرِ تۄہہِ۔ یُس قربِ الٰہی زیدِ شاہ ولی صٲبس سٕژن ہتہٕ ہیوٚر گٔژھِتھ آو۔ تُہۍ چھِوا ییٚتۍ؟ بور ما گٔیوٕ؟ بہٕ نہ حظ رٹو زیادٕ کالس تُہۍ۔ بیٛاکھ مہمان اژِ، بہٕ ترٛاوٕ پانے یَلہٕ۔ مےٚ چھُنہٕ وننُے ژیر حظ گوٚو۔ بہٕ چھُس اُستاد، مےٚ چھُ کلاس مۄکلان، گٔر بجے تہٕ درٛاے۔ اَسہِ چھَنہٕ یہِ مسلہٕ آسان، وۄنۍ چھِ یِم أڑہن کرنے۔ نہ۔ اور خۄدا سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ أسۍ چھِنہٕ أڑہن کرنے تھاوان کینٛہہ۔ أسۍ چھِ آسان درسہِ یوتُک نظامٕے چھُ یُتھُے۔ قربتُک یُس مقام زیدِ شاہ ولی صٲبس پننہِ بانہٕ مُطابق سٕژن ہتہٕ ہیوٚر گٔژھِتھ آو، یہِ بنیو مرفوع القلم۔ قربتُک یہِ مقام اوس دستگیٖر صٲبس دُنیاہس منٛز یِنہٕ وِزے۔ وارٕ، وارٕ، وارٕ بوٗزِو کتھ، وارٕ بوٗزِو کتھ۔ یہِ مقام قربت اوس شیخ سید عبدالقادر جیلانی رضی اللہ تعالیٰ، تِمن اوس یہِ مقام زٮ۪نہٕ وِزے۔ اتفاقاً چھُ ربیع الثانی رٮ۪تھ چھُ تِہُنٛدُے۔ تو شاید نیاز بھی ہو گیا، ہمارا کام بھی ہو گیا، مہمان آ گئے۔ خیال چھا مےٚ کُن؟ دستگیٖر صٲبس یُس مقام قربِ الٰہی چھُ، سُہ چھُ واریاہ تھوٚد۔ سُہ چھُ واریاہ تھوٚد۔ تتھ مقام قربس چھُنہٕ کٲنٛسہِ ولی سُنٛد مجال واتنس۔ تِمو فرمو پانہٕ ببانگِ دُحل، سارنٕے اُمت کہِ، یِمن اُمت کٮ۪ن تمام اولیاء کرامن فرمووُکھ، مقامکم العلیٰ جمعاً۔ ہے، تُہۍ چھِو سٲری تھدِ پایہِ۔ اے اُمت کیو اولیاء کرامو، تُہۍ چھِو سٲری تھدِ پایہِ۔ تۄہہِ منٛز نہ چھُ لۄتہِ پایہِ، ولی چھُنہٕ لۄتہِ پایہِ آسان، ولی چھُ آسانی تھدِ پایہِ۔ مقامکم العلیٰ جمعاً، تُہۍ سٲری چھِو تھدِ مقامٕکۍ، تھدِ شانٕکۍ، تھدِ پایِکۍ، اند ہٮ۪تھ۔ ولکن، مگر، مقامی فوقکم، سون مقام چھُ تۄہہِ سارنٕے تھوٚد۔ چھُ دستگیٖر عالمو فرمومُت بغداد شریف کِس ممبرس پٮ۪ٹھ، لُکہٕ لچھس برونٛٹھ کنہِ۔ ولکن، مگر، مقامی، سون مقام، فوقکم، یہِ چھُ تۄہہِ سارنٕے تھوٚد۔ کوٗتاہ تھوٚد؟ کوٗتاہ تھوٚد؟ أسۍ ٲسۍ، ؤلِو، ؤلِو، مولانا فیاض احمد رضوی صٲب اوٚن تشریف، الحمدللہ۔ وۄنۍ کرن خطاب یِمے، یہِ کتھ مۄکلاو بہٕ تہٕ پتہٕ کرن یِم۔ ہٮ۪س، ہٮ۪س تھٲیِو، ہٮ۪س تھٲیِو مےٚ کُن، بِہِو پتھر سٲری۔ بالکل بیٹھ جائیے۔ أسۍ ٲسۍ یِم، مےٚ چھِ ییٚتہِ کینٛہہ طالب علم نظرِ گژھان، تِمن ما آسہِ یاد۔ أسۍ چھِ نحوس منٛز پرناوان افعال ناقصہ۔ کٲنٛسہِ چھُوا ذہنس منٛز؟ افعال ناقصہ۔ یِم چھِ 17 کُل۔ کٔژ؟ 17۔ مگر موجوٗدٕ یِمن کِتابن منٛز چھُ 13 لیکھِتھ۔ یِمن منٛز چھُ اکھ افعال ناقصن منٛز ما زال۔ کیٛاہ چھُ؟ تیٚلہِ سا اکھ اکھ کٔرِو کانٛہہ سا یہِ اقرار چھا؟ او چھا؟ ما زال چھا؟ یتھ پٮ۪ٹھ ما زال یی، تتھ کیٛاہ معنی نیران؟ میتھ تہِ زٲنِو کم سے کم، زٲنِو نا میتھ۔ پلس پلس کیٛاہ گوٚو؟ پلس پلس گوٚو پلسٕے، ماینس ماینس کیٛاہ گوٚو؟ پلس۔ تُہۍ چھِو نہٕ کٕہٕنۍ سکوٗل۔ پلس پلس گوٚو پلسٕے، ماینس ماینس تہِ گوٚو پلس۔ ییٚلہِ زٕ ماینس اِکوَٹہٕ سَمن، اَتہِ چھُ رِزلٹ نیران پلس۔ کیٛاہ چھُ نیران؟ ما تہِ چھُ ماینس، زال تہِ چھُ ماینس۔ ما گوٚو نہ کِہیٖنۍ نہٕ۔ زال یزیل گوٚو ختم ہونا، کوئی چیز زائل ہونا، اڑ جانا، فنش۔ اب جب ما اور زال دونوں ایک ساتھ آ جائیں گے، یہِ گوٚو ماینس ماینس، رِزلٹ نیرِ پلس۔ رِزلٹ نیرِ پلس۔ اب کیا فرمایا؟ تمام امت کٮ۪ن ولین فرمو، دستگیر عالمو فرمووکھ، مقامکم الاولیٰ جمعاً، تُہۍ سٲری چھِو تھدِ پایہِ، تھدِ مقامٕکۍ۔ ولکن، مگر، مقامی فوقکم، سون مقام چھُ تۄہہِ سارنٕے تھوٚد۔ سانہِ پیٖر تھوٚد چھُ ٲستٕے، تَمہِ پتہٕ معاذ اللہ عالی۔ اے وَن میانہِ دوستا، پتہٕ گژھی مٔشِتھ۔ پتہٕ وَنکھ، پتہٕ روٗد نہٕ یادٕے۔ معاذ اللہ عالی، یہِ روزِ ہمیشہٕ تھدان۔ کیا؟ یہ روز ہمیشہ، میں علمی بات کر رہا ہوں، فیکلٹی کی بات کر رہا ہوں، ود بیک گراؤنڈ بات کر رہا ہوں۔ معاذ اللہ عالی، یہ روز ہمیشہ ہیوٚرُے، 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 ہیوٚرُے۔ لہذا زیدی شاہ صٲب ییٚتٮ۪ن انتہا چھُ، تتٮ۪ن چھُ دستگیر صٲبس ابتدا۔ تتٮ۪ن دستگیر صٲبس ابتدا۔ وۄنۍ چھُ آسان یہِ پننہِ پننہِ ییٚمہِ قٲلبہٕ مُطابق، کٔمِس کوتاہ قٲلب آسہِ، کٔمِس کۭژاہ کیپیسٹی آسہِ، کٔمِس کۭژاہ کیپیبلٹی آسہِ، کٔمِس کۭژاہ وسعت برداشت، قوت برداشت آسہِ۔ تہٕ ییٚمِس یوٗت آسان چھُ، خۄدا صٲب چھُ تٔمِس تَمہِ کھۄتہٕ زیادٕ بار ترٛاوان کِہیٖنۍ۔ یِم چھِ آسان مجاذب الہی۔ لہذا تۄہہِ گژھِ نہٕ ذہنس منٛز گژھُن یہِ، ہے، أمِس تُلُکھ، أمِس ٲس ییٖژ قربت زیادٕ، أمِس تُلُکھ کلمٕے تھوٚد، پتہٕ نہ نٮ۪ماز، نہ روزٕ، نہ کانٛہہ چیٖز۔ تیٚلہِ کیٛاہ باقٕے ؤلین کیٛاہ چھُ کرُن؟ تیٚلہِ بنن سٲری مجذوٗبٕے ہوت، تہٕ نہ نٮ۪ماز، نہ کانٛہہ چیٖز۔ نہیں، ایسی بات نہیں ہے۔ حضور نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛز قربت کتہِ ٲس؟ تِہنٛز قربت کتہِ ٲس؟ تِہنٛز قربت ٲس کائنات کٮ۪ن تمام قربتن ہٕنٛدِس انتہاہس پٮ۪ٹھ، مگر تتھ انتہاہس پٮ۪ٹھ وٲتِتھ تہِ ٲس تِہنٛز بشری ساخت، یُس ناسوتی وجود محمدی چھُ صلی اللہ علیہ وسلم، یہِ اوس ہر لحاظہٕ کٲمل، مکمل، اکمل۔ اتھ پٮ۪ٹھ پیٚیہِ نہٕ فرق کینٛہہ، اتھ پٮ۪ٹھ چھِنہٕ تمہِ جذبٕکۍ تِم اثرات مرتب گژھان کینٛہہ۔ لہذا تُہُنٛد گژھِ تھاوُن یاد، درٛگمُل کیو لُکو یاد تھٲیزیو، یہِ چھُ پیغام میون، بہٕ نیرٕ، مےٚ چھُ کھسُن سُرِ گام کۄپوور، مےٚ چھُ سُرِ گام کھسُن ییٚمہِ پتہٕ، مگر درٛگمُل کیو یاد تھٲیزیو، ییٚتہِ تۄہہِ قیامت کہِ دۄہ باقٕے سارنٕے چیٖزن حساب لگِوٕ، ییٚتہِ تۄہہِ قیامت کہِ دۄہ باقٕے سارنٕے چیٖزن حساب لگِوٕ، تتہِ لگِوٕ تۄہہِ یتھ تہِ حساب، یُس یہِ قلندر ییٚتہِ اوس، أمِس سۭتۍ کیٛاہ چھُو کوٚرمُت۔ پڑوس کا حق حدیث میں موجود ہے۔ ہاں، تۄہہِ یہِ تہِ پرٛژھنہٕ، تُہۍ ٲسوا أمِس ہمساے کِنہٕ یہِ اوسوٕ تۄہہِ ہمساے؟ بہتر چھُ برونٛٹھٕے ژھٲرِو وَتھ، برونٛٹھٕے تھٲیِو کَتھ فِکرِ پانَس تٲرِتھ، أسۍ چھا أمِس ہمساے کِنہٕ یہِ چھُ اَسہِ ہمساے؟ اَکھ ژھٲرۍزیو برونٛٹھٕے یہِ، اَتھ پٮ۪ٹھ تہِ یِیِوٕ پرٛژھنہٕ۔ بیٚیہِ پَتہٕ پرٛژھنہٕ تۄہہِ، أمِس یی پرٛژھنہٕ، ژےٚ چھِتھا یِہِنٛدۍ حقوٗق ادا کٔرمٕتۍ کِنہٕ نہ؟ یہِ پرٛژھنہٕ یی کَتہِ؟ أمِس زیدِ شاہ صٲبَس تَتہِ۔ تۄہہِ یی پَتہٕ پرٛژھنہٕ، تۄہہِ چھِوا أہٕنٛدۍ حقوٗق ادا کٔرمٕتۍ کِنہٕ نہ؟ تُہۍ پرٛژھِو پنٛنٮ۪ن بُزرگَن، ییٚتہِ ییٚلہِ تۄہہِ کٲنٛسہِ بُزرگَس کینٛہہ مسلہٕ گژھان اوسوٕ برٛونٛٹھ کالہِ، تُہۍ ٲسِو دَپان، ہے، اَتہِ حظ چھُ زیدی ولی جلگس دود حبلی۔ اَتہِ چھُ زیدی ولی جلگس دود حبلی۔ آز برونٛٹھ 10-12 ؤری چھُس بہٕ یور آمُت، مےٚ چھُ 6.5 گھنٹن أنٛدرٕ کنہِ أہنٛدِس تربتس برونٛٹھ کنہِ خطاب کوٚرمُت، 6.5 گھنٹن۔ کۭتِس کالس؟ 6.5 گھنٹن۔ تمہِ دۄہ اوس پیٖر مسعود الحق مرحوٗم ییٚتہِ ایڈمنسٹریٹر۔ یاد تھٲیِو، بہٕ اوسُس درگاہ شریف پٮ۪ٹھ آمُت۔ مےٚ اوس کالجس منٛز کلیٖگ اکھ، یہِ میون شاگرد زانٮ۪س، مشتاق احمد، سون پیان۔ مےٚ اوس کلیٖگ اکھ کالجس منٛز، یپٲرۍ حظ، یپٲرۍ۔ تٔمۍ سۭتۍ گٔے بٲے کاکنہِ سٕژن نٮ۪نٛگلہِ، سوری، باوزِ سٕژن نٮ۪نٛگلہِ۔ کیٛاہ گٔیَس؟ تُہۍ نے چھِو وَنٲنی۔ باوزِ گٔیَس سٕژن نٮ۪نٛگلہِ، خبر سۄ ٲس پران فورتھس کِنہٕ فِفتھس۔ أمِس گٔے 3 دۄہ انڈر آبزرویشن، نہ چھُ آپریشن کرنٕچ کانٛہہ صوٗرت نیران، نہ چھِ سٕژن نیرنٕچ کانٛہہ صوٗرت نیران۔ أتھۍ منٛز چھُ مےٚ کھسُن شبس پٮ۪ٹھ خطاب کرنہِ یور۔ أتھۍ منٛز مسعود صٲب چھُ مےٚ سۭتۍ مرحوٗم، تُہۍ زٲنِوُن سٲری درٛۄگمُلیُک۔ بہٕ ییٚلہِ شب کٔرِتھ درٛاس، بہٕ درٛاس نیٚبرٕ واپس، اَتٮ۪ن چھِ یِم خدمت گُزار بِہِتھ، اَتٮ۪ن دٔچھِنۍ کھووٕرۍ، ریٚش نہ ریٚش اَتِکۍ۔ کانٛہہ ما آسہِ موٗجوٗد؟ یِم ٲسۍ تِمن دۄہن ٹیبلس پٮ۪ٹھ آسان تھٲومٕژ خاکہِ شفا تِمن پورٮ۪ن منٛز۔ تۄہہِ چھُوا یاد کِنہٕ مٔشِتھ چھُ گوٚمُت؟ یِمو ٲس تِمن پلیٹن ترٛامٮ۪ن پٮ۪ٹھ خاکہِ شفا تھوٚومُت آسان پورِ کٔرۍ کٔرۍ۔ بہٕ ییٚلہِ أنٛدرٕ درٛاس، مےٚ چھُ یاد، مےٚ ترٛایہِ 10 رۄپیہِ نیاز۔ مےٚ ترٛایہِ 10 رۄپیہِ نیاز اتھ مجمس پٮ۪ٹھ، أمِس دوٚپُم، مےٚ تہِ حظ توبرُک، أمۍ دِژ اکھ پوٗرۍ کھاگہٕ شفا مےٚ۔ بہٕ ووٚتھُس درٛاس، بہٕ ووٚتھُس پگاہ سرینگر درگاہ شریف۔ بہٕ ییٚلہِ گوس، مےٚ ووٚنمَس پننِس پیانَس، أکیٛاہ یہِ زانٮ۪س میون عزیٖز، أمِس تَلہٕ ہا، أمِس بابجی کیٛاہ خبر؟ دوٚپُن، نہ حظ کِہیٖنۍ، أمِس کَتھا وَنے۔ دوٚپُن، کیٛاہ، أمِس نیوٗ یہِ کھاگہٕ شفا۔ ژٕ کر کٲم، اَمہِ سۭتۍ دِس یَپٲرۍ ۂٹِس پھَش، نیٚبٕرۍ کِنۍ دِس ۂٹِس پھَش رَژھ کھنٛڈ، بیٚیہِ ترٛاو یِتھٲے شرطہٕ خٲطرٕ أڑ ژِمٕٹ ترٛیشہِ گِلاسَس منٛز، ترٛیشہِ دام جورا آپراوُس۔ أمۍ ترٛٲے ترٛیشہِ دام جورا تٔمِس، بیٚیہِ دِژٕس ۂٹِس پھَش۔ مِنٹ زٕ پانٛژھ گٔے، أمۍ کٔر ژاس، سُہ زَن آیہِ ژاسہِ منٛز ؤسِتھ پَتھر۔ اتھ نہ حظ گوٚو زیادٕ کال، چھُ مےٚ تھی گوٚمُت، میانیو اتھو گوٚمُت۔ اتھ گٔے کوٚتام کالٕے۔ لہذا تھٲیزیو یاد، اتہِ چھُے ذاتی ولی، جل گژھ دود حبلی، وما علینا الا البلاغ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔